أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. وقال الله تعالى في مقام آخر: يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه، لكل امرئ منهم يومئذ شأن يغنيه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. یَس ذاتِ پاکن پان کوٚرنَے ناو محمد صلی اللہ علیہ وسلم۔ یَس ذاتِ پاکن پان کوٚرنَے ناو محمد، تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ تس ناو بٔڑِس نُندٕ بٲنِس کرتہٕ مُبارک۔ معراج کرنو پاک ذاتن رٲژ پہرس منٛز۔ معراج کرنو پاک ذاتن رٲژ پہرس منٛز۔ تس شان بٔڑِس رہنماہس کرتہٕ مُبارک۔ تس شان بٔڑِس رہنماس کرت مبارک۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ سُے بور ساران کمزورن نوتوانن ہُنٛد۔ تس رحمتن للعالمینس کرت مبارک۔ تس رحمتن للعالمینس کرت مبارک۔ تس ناو بٔڑِس نُندٕ بٲنِس کرت مبارک۔ کم ستم تُلۍ دیٖن باپتھ سٲنۍ نبیَن۔ کم ستم تُلۍ دیٖن باپتھ سٲنۍ نبیَن۔ تس صٲبرس غم گُسارس کرت مبارک۔ تس صٲبرس غم گُسارس کرت مبارک۔ تتھ طائفس منٛز خوٗن ہورُکھ، توتہِ کوٚرُکھ دعا۔ تتھ طائفس منٛز خوٗن ہورُکھ، توتہِ کوٚرُکھ دعا۔ تس تاج دارس وفادارس کرت مبارک۔ تس تاج دارس وفادارس کرت مبارک۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ کُس ٹوٹھ مکہ ترٛاوُن پیوٚو وٲتۍ مدینہ۔ تس یارِ غارس گاٹہٕ جارس کرت مبارک۔ تس یارِ غارس گاٹہٕ جارس کرت مبارک۔ واجب الاحترام صدر تحصیل جمعیت اہل حدیث تحصیل دیوسر، دیگر نظمائے تحصیل جمعیہ، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و سلام، درود و رحمت، درود و عظمت ٲسِن اللہ تعالیٰ سٕنٛدٮ۪ن سارنٕے چُنِدٕ بندن، یِمن أسۍ مجموعی طور چھِ ونان انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ بالخصوص ٲسِن چٲنِس تہٕ میٲنِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نمازِ عصر چھِ أسۍ پننہِ علاقہٕ پٮ۪ٹھ بظٲہِر یتھ دوٗر علاقس اندر، تۄہہِ نِش چھُنہٕ دوٗر، مےٚ نِش تہِ چھُنہٕ دوٗر، مگر ییٚلہِ مسافت زمینی وٕچھو، بظٲہر چھِ میانہِ گرِ پٮ۪ٹھ یوٚتام دوٗرٮ۪ر، مگر رۄبن کٔرۍ أسۍ أکِس دینی اجتماعس منٛز، پننِس گرس منٛز، پننہِ فضلہٕ تہٕ احسان سۭتۍ جمع۔ غرض کیٛاہ چھُ؟ ترٛےٚ کتھ تھاین لامڑٕکۍ مسلمان یاد۔ کٔژ کتھ؟ نہ، جواب تہِ دِیِو از۔ ترٛےٚ۔ گۄڈٕنِچ کتھ، ییٚمہِ اجتماعُک مقصد چھُ، اسہِ گژھِ میلٕنۍ ہمیشگی ہٕنٛز کامیٲبی۔ نمبر 1۔ نمبر 2، یہِ دور چھُ پُر فتن تہٕ پُر آشوب۔ یتھ دورس منٛز کمو اوصافو سۭتۍ میلہِ مسلمان مردس تہٕ مسلمان زنہِ نجات؟ کٔژ کتھ گٔے؟ زٕ۔ ترٛیٚیِم، یہِ دور چھُ غلط فہمی پھٔہلاونس منٛز سٮ۪ٹھاہ برونٛٹھ۔ سۄ غلط فہمی چھِ أکِس انسانس بعضے غیبتس تام واتناوان، بعضے تہمتس تام واتناوان۔ اتھ سٲرسٕے چھُ علاج ییٚلہِ أسۍ دیٖن ہیٚچھو تہٕ دیٖن اپناوو۔ یی چھُ غرض ییٚمہِ مجلس ہُنٛد۔ نہ چھِ أسۍ کٲنٛسہِ مخالفت کران تہٕ نہ چھِ أسۍ کٲنٛسہِ دُشمن، نہ چھِ اَسہِ کٲنٛسہِ ہُنٛد حسد، بغض تہٕ عناد۔ أسۍ سٲری چھِ پانہٕ ؤنۍ اَکہِ دیٖنی برادری ہٕنٛدۍ سٲری روادار۔ اور اَسہِ پزِ سۄ برادری دۄہ کھۄتہٕ دۄہ مستحکم تہٕ مضبوٗط کرٕنۍ۔ نجات چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمان سُنٛد ہدف۔ یُس تہِ مسلمان چھُ، سُہ ٲسۍتن جنگلہٕ کِس ٲخری کوٗنس پٮ۪ٹھ بسان یا ٲسۍتن سٹی منٛز بسان، پرٛٮ۪تھ کانٛہہ مسلمان چھُ یژھان مےٚ گژھِ میلُن اللہ تعالیٰ سٕنٛدِس دربارس اندر نجات۔ یتھ مایکہِ کیٛاہ دٔلیٖل چھِ گوٚبرا؟ فرماوان، پرٛٮ۪تھ کانٛہہ مسلمان چھُ یژھان مےٚ گژھِ میلُن نجات۔ سُہ کمہِ سۭتۍ میلہِ؟ ییٚلہِ مسلمان ہیٚچھنٕچ کوٗشش کرِ۔ کیازِ ہیٚچھنہٕ بغٲر چھنہٕ کامیٲبی میلان۔ توے ییٚلہِ أسۍ پننٮ۪ن اسلافن ہٕنٛز سیرت چھِ پران، تِم ییٚلہِ یِوان ٲسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ ہیٚچھنہٕ خٲطرٕ یِوان۔ أسۍ ییٚلہِ یِوان چھِ، اَسہِ چھِ آسان بعضے پننِس دِلس اندر بدل ارادٕ۔ بہٕ وٕچھِ خٲمی کیٛاہ چھِ، کمزوری کیٛاہ چھِ، سۄ کِتھ پٲٹھۍ کرٕ بہٕ ہائی لائٹ۔ یہِ انٹینشن چھُنہٕ شرعی طور ایکسپٹیبل کینٛہہ، ایپریشیبل کینٛہہ۔ شریعت چھُ ونان، انما الاعمال بالنیات۔ تمام اعمالن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ نیت گژھِ آسٕنۍ، بہٕ ہیٚچھِ کینٛہہ، بہٕ ہیٚچھناوٕ کینٛہہ، بہٕ بوزٕ کینٛہہ، بہٕ بوزناوٕ کینٛہہ۔ میٲنِس ہیٚچھناونس تہِ چھُ اجر و ثواب، میٲنِس ہیٚچھنس تہِ چھُ اجر و ثواب، میٲنِس بوزناونس تہِ چھُ اجر و ثواب، چٲنِس بوزنس تہِ چھُ اجر و ثواب۔ مگر اگر مےٚ اوس نیتس منٛز بگاڑ، اللہ بچٲیِن، اگر ژےٚ اوسُے نیتس منٛز بگاڑ، تیٚلہِ نہ چھُ مےٚ وننہٕ سۭتۍ میلان اجر و ثواب، نہ چھُے ژےٚ بوزنہٕ سۭتۍ میلان اجر و ثواب۔ اوے کوٚر قرآن مجیدن تہِ بیان، یوم لا ینفع مال ولا بنون۔ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ نہٕ نہ مال دی نفع، نہ اولاد دِن نفع۔ تیٚلہِ کُس چیٖز دی نفع؟ الا من اتی اللہ بقلب سلیم۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ صاف دِل ہٮ۪تھ ٲسِکھ اللہ تعالیٰ ہس کُن روانہٕ سپدن وول، ییٚلہِ دِلس اندر ٲسی اللہ تعالیٰ ہن تھٲومٕژ قلبِ سلیمٕچ یہِ حالت، تیٚلہِ چھُکھ نجات لبن وول در دربارِ حضرت اللہ۔ کیازِ رب العالمین چھُنہٕ ظٲہرس وٕچھان، رب العالمین چھُ چٲنِس تہٕ میٲنِس باطنس وٕچھان۔ إن الله لا ينظر إلى صوركم ولا أموالكم۔ بے شک چھُ پروردگار، نہ چھُ سُہ سانٮ۪ن صوٗرتن وٕچھان، نہ چھُ سُہ سٲنِس مالس وٕچھان۔ ولكن ينظر إلى قلوبكم وأعمالكم۔ رب چھُ وٕچھان أمِس کیٛاہ نیت ٲس دِلس منٛز، ارادٕ کیٛاہ اوس دِلس منٛز، کمہِ ارادٕ گوٚو یہِ نماز پران، کمہِ ارادٕ گوٚو یہِ تلاوت کران، کمہِ نیت گوٚو یہِ اجتماعس منٛز بولان تہٕ بوزان۔ یُس ہیٚچھنہٕ خٲطرٕ آسہِ آمُت، تٔمِس بوزنٲو بشارت محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ہیٚچھناونہٕ خٲطرٕ آسہِ آمُت۔ یی چھِ اسہِ غرض، کینٛہہ ہیٚچھُن، کینٛہہ ہیٚچھناوُن۔ فرماوان، یُس امہِ غرضہٕ آسہِ آمُت، تٔمِس کیٛاہ میلہِ؟ فرماوان، من غدا إلى المسجد لا يريد إلا أن يتعلم أو يعلمه خيرا۔ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ راوی، امام طبرانیَن اوٚنمُت طبرانی شریفس اندر۔ یُس تۄہہِ منٛز گرِ درٛاو، بظٲہِر چھُ دِگرُک موقعہٕ، وُنہِ ہٮ۪کو أسۍ کامٮ۪س 3 گھنٹہٕ کٔرِتھ، ہٮ۪کوا؟ ژےٚ تہِ ترٛٲیِتھ کامٮ۪س 3 گھنٹہٕ، ییٚمۍ تہِ ترٛٲے 3 گھنٹہٕ، ییٚمۍ تہِ ترٛٲے 3 گھنٹہٕ۔ مگر غرض کیٛاہ چھُس؟ بہٕ ہیٚچھِ کینٛہہ، بہٕ ہیٚچھناوَکھ کینٛہہ۔ 3 گھنٹن اگر زیادٕ محنت کرو، 1000 زینو، 2000 زینو، یُس وۄنۍ ساروی کھۄتہٕ بوٚڑ بزنس مین آسہِ، 5000 تہِ زیٖنتن، آسا 10000 تہِ زیٖنتن۔ مگر یُس یور آو صرف ہیٚچھنٕکۍ تہٕ ہیٚچھناونٕکۍ نیت، سُہ کیٛاہ ہٮ۪تھ نیرِ یورٕ؟ فرماوان، من غدا إلى المسجد لا يريد، جو مسجد کی طرف آیا اس نیت سے، اس چاہت سے، اس ارادے سے، إلا أن يتعلم أو يعلمه خيرا، ییٚمہِ نیت بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوَکھ خیر۔ فرماوان، فأجره، أمۍ سُنٛد اجر، أمۍ سٕنٛز مٔزوٗرۍ، ژٕ کیٛاہ ہٮ۪تھ نیرکھ، بہٕ کیٛاہ ہٮ۪تھ نیرٕ گرٕ؟ فرماوان، فأجره كأجر حاج تاما حجته۔ لامڑٕکۍ تہِ آسن واریاہ گٔمٕتۍ حجس، تۄہہِ تہِ واتنٲیِن، مےٚ تہِ واتنٲیِن۔ آمین۔ مگر یُس یور صرف نیت صحیح کٔرِتھ آو، ییٚلہِ یہِ واپس نیرِ، نامہ اعمالس چھُس اکہِ قبوٗل گٔمتہِ حجُک ثواب لیکھنہٕ یِوان۔ اکہِ قبوٗل گٔمتہِ حجُک ثواب لیکھنہٕ یِوان۔ حجس کیٛاہ چھُ ثواب؟ بخاری ییٚمۍ پٔرمٕژ آسہِ، مسلم، ہیٚچھنہٕ خٲطرٕ۔ من حج فلم يرفث ولم يفسق۔ ییٚمۍ حج کوٚر، مگر حجس اندر نہ کٔرٕن بیہودگی، نہ کٔرٕن بے حیٲیی، نہ کٔرٕن زبان درٲدی۔ یُس حجس گوٚو، حجس دوران کٔرٕن نہٕ فضوٗل کلام، نہ کٔرٕن بے حیٲیی ہُنٛد کلام، نہ کٔرٕن بُرٕ کلام۔ رجع كيوم ولدته۔ ییٚلہِ واپس چھُ یِوان، تیُتھُے چھُ یِوان، زن چھُ آسان ماجہِ زامُت، تیُتھُے چھُس گۄنہو نِش کران پاک پروردگار۔ یُس یتھ مجلس منٛز آو، أمِس تہِ چھِ یِہوٚے بشارت بوزناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپُس، عطر چھِم عفو کر غفار میانے، سطر چھِم ستر کر ستیر میانے۔ ییٚلہِ پروردگار پنُن مغفرت کرِ عطا، امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ فرماوان، یُس یور ہیٚچھنہِ آو، ہیٚچھناونہِ آو، أمِس چھِ اکہِ قبوٗل گٔمتہِ حجُک ثواب۔ ہیٚچھُن کیٛاہ چھُ؟ نۄقطہٕ تھٲیزیو یاد۔ ہیٚچھُن کیٛاہ چھُ؟ مےٚ کِتھ پٲٹھۍ میلہِ نجات؟ مےٚ کِتھ پٲٹھۍ میلہِ؟ یِہوٚے سوال کوٚر أکۍ صحابیَن، ناو چھُس عقبہ بن عامر۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ترمذی ابواب الزہد، ترمذی ابواب، فرمووُن، ما النجاة یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو نجات کِتھ پٲٹھۍ میلہِ؟ أکِس اِنسانس چھِ بعضے نُسخہٕ گژھان غلط۔ اگر نُسخہٕ گوٚو غلط، سُہ ہیٚکہِ نہٕ منزلس وٲتِتھ۔ توے ٲسۍ یِم نُسخہٕ ژھاران پیغمبر کریٖمس نِش صلی اللہ علیہ وسلم۔ أسۍ مُسلمان گٔے امہِ موٗجوٗب کمزور، اسہِ ترٛوو پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد فرمان، بیٚیہِ رۄب سُنٛد فرمان۔ أسۍ چھِ باقٕے سورُے زانان، مگر اگر غریٖب چھِ أسۍ، سُہ چھُ قرآن مجید نِش، سُہ چھُ حدیث مبارک نِش۔ گٔژھِو گرن منٛز، کٔرِو تُہۍ تھوڑا احتساب۔ گرن منٛز چھِ پرٛٮ۪تھ کانٛہہ موبایل چلاوُن زانان، پرٛٮ۪تھ کانٛہہ کیلکولیٹر چلاوُن زانان، پرٛٮ۪تھ کانٛہہ ماڈٲرٕن ٹیکنالوجی ہُنٛد مٲہِر۔ مگر ییٚلہِ تٔمِس سۭتۍ کتھ چھِ کران، ون سا ما معنی الحدیث، ون سا لغوی طور کیٛاہ گوٚو حدیث تہٕ اصطلاحی طور کیٛاہ گوٚو حدیث۔ یہِ چھُنہٕ نہ مٲلِس پتہ، نہ نیٚچوِس پتہ، نہ کورِ پتہ، نہ ماجہِ پتہ۔ نتیجہ درٛاو، أسۍ چھِ امیر تہٕ سرمایہ دار تہٕ 58 مسلمان ممالک آسنہٕ باوجود، دوٚیمِسٕے نمبرس پٮ۪ٹھ پاپولیشن تھاونہٕ باوجود کمزور۔ کیازِ؟ طاقت چھُنہٕ دینارن تہٕ درہمن منٛز کینٛہہ، طاقت چھُنہٕ تعدادس منٛز کینٛہہ۔ طاقت چھُ ییٚلہِ وفادٲری آسہِ رۄب سٕنٛدِس کلامس سۭتۍ، ییٚلہِ وفادٲری آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚلہِ وفادٲری ہُنٛد وٕچھو، اصل کنسپٹ چھُ کیٛاہ؟ سُہ گوٚو یہِ تِمو ترٛوو، تتھ سۭتۍ گژھِ آسُن رشتہٕ مضبوٗط۔ تِمو کیٛاہ ترٛوو؟ لامڑٕ کِس مُسلمانس نجات حٲصِل کرنہٕ خٲطرٕ، کۄلگامہِ کِس مُسلمانس، ژوگام کِس مُسلمانس، گامہٕ کِس مُسلمانس، قصبہٕ کِس مُسلمانس، فرمونس، ژےٚ میلی نجات ییٚلہِ ژٕ دۄن چیٖزن کرکھ مضبوٗطی سان تھپھ۔ یِہوٚے چھِ سٲنۍ دعوت۔ بہٕ دِمے ژےٚ زٕ چیٖز، اگر ژٕ یِمن کرکھ مضبوٗطی سان تھپھ، بہٕ چھُسی دِوان وعدٕ۔ وعدٕ دِنہٕ وول کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ لامڑٕ کِس مُسلمانس ہیٚکیٛاہ شک ٲسِتھ پیغمبر صلی اللہ علیہ وسلم سٕنٛز بشارت چھِ کمزور؟ کمزور چھا؟ کمزور چھا؟ تِمو فرمو، لن تضلوا۔ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ میلی کامیٲبی تہٕ کامرٲنی، مگر شرط چھُ، ما ان تمسکتم بہما، یوٚتام میانٮ۪ن دۄن ترٛٲمتٮ۪ن مضبوٗط چیٖزن سۭتۍ مضبوٗط رشتہٕ دِکھ ہٲیِتھ۔ از چھُ سٲرسٕے سۭتۍ رشتہٕ لامڑٕ کِس مُسلمانس مضبوٗط، مگر دۄن چیٖزن سۭتۍ چھُ اَسہِ رشتہٕ کمزور۔ سُہ گوٚو، یا چھِ أسۍ قرآن مجید نِش کمزور، یا چھِ احادیث رسول نِش کمزور صلی اللہ علیہ وسلم۔ توے چھِ یہِ مسجد یِوان بناونہٕ تاکہِ ییٚتیُک نوجوان جُڑہن أتھۍ پیغام حق و صداقتس سۭتۍ۔ مسجد بناونُک چھُنہٕ بیٚیہِ کٕہٕنۍ مقصد، صرف أمِس گژھِ أنٛدرۍ کِنۍ جذبہٕ تہٕ ولول بیدار، یہِ رلایہِ پنُن پان تتھ پیغامس سۭتۍ یُس چانہِ تہٕ میانہِ خٲطرٕ ہدایتُک پیغام، کامیٲبی ہُنٛد پیغام، عزتُک پیغام، وقارُک پیغام ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ سانٮ۪ن اسلافن کمہِ سۭتۍ میوٗل وقار؟ لڑایہِ بغٲر کمہِ سۭتۍ میوٗل وقار؟ تِمو روٚٹ قرآن، بیٚیہِ روٚٹُکھ تمیُک شارح جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ دوٚیمِسٕے نمبرس پٮ۪ٹھ آسنہٕ باوجوٗد ذلیل تہٕ خوار۔ وجہ؟ وہ تھے زمانے میں معزز، وہ تھے زمانے میں مسلمان ہو کر۔ مسلمان کٔمِس چھِ ونان؟ One who submitted your will towards the commands of Almighty Allah. ییٚمۍ پنُن پان آسہِ رۄب سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ دیُتمُت وفادار پیش کٔرِتھ۔ أسۍ دِمو بلا لحاظ مسلک و جماعت نظر، أسۍ چھا رۄب سٕنٛدٮ۪ن احکاماتن نِش پنُن پان جُکاونہٕ خٲطرٕ تیار؟ چھا؟ أسۍ ییٚلہِ پنُن پان چھُ رۄب سٕنٛدٮ۪ن احکاماتن نِش دِوان بے وفا پیش کٔرِتھ، أسۍ زن آسو سیریل ونس پٮ۪ٹھ تہِ، عزت میلیا؟ اسہِ زن آسن ترٛےٚ ترٛےٚ پور بنگلہٕ، عزت میلیا؟ صحابہٕ صٲب کمن مکانن منٛز ٲسۍ بسان، تِم کمن زندگی ہٕنٛدٮ۪ن لمحاتن منٛز ٲسۍ پنٕنۍ لیل و نہار بسر کران۔ تتہِ چھُ روایتن منٛز آمُت، ییٚلہِ تُہۍ یورٕ گٔژھِتھ بخاری شریف کھوٗلِو، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ ونان، فرماوان، بہٕ زانکھ 70 صحابہ۔ کٔژ زانکھ؟ 70 صحابہ رضوان اللہ تعالیٰ علیہم۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ یِمن 70 اوس نہٕ لاگنہٕ خٲطرٕ دوٚیِم قمیٖض یزارٕے۔ یِمن چھُ مےٚ وُچھمُت اَکوے قمیٖض یزار۔ گۄڈٕ ٲسۍ یزار چھلان، توٚتام ٲسۍ روزان قمیٖض منٛز۔ پتہٕ ٲسۍ قمیٖض چھلان، توٚتام ٲسۍ روزان کتھ منٛز؟ یزارس منٛز۔ مگر عزت کیٛاہ اوسُکھ؟ عزت اوسُکھ یوٗتاہ، یِموٕے منٛز گُزریو اکھ۔ تُہۍ پٔرۍزیو یورٕ گٔژھِتھ مسلم کتاب فضائل الصحابہ یا بخاری کتاب المناقب۔ بہٕ چھُس حوالہٕ دِوان، تُہۍ پٔرۍزیو گوٚبرۍ میٲنۍ۔ اکھ گُزریو، ناو اوسُس سعد بن معاذ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس درٛاو جنازٕ پرناونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، پیغمبر صلی اللہ علیہ وسلم چھُ پایہِ مبارکہٕ چٮ۪ن انگشتانہِ مبارکن پٮ۪ٹھ کھڑا، برابر چھِن تراوان پایہِ مبارک رویہِ زمینس پٮ۪ٹھ۔ پرٛژھوس، یہِ کیٛاہ؟ عرض کوٚرُکھ، یہِ کیٛاہ؟ فرمووُکھ، تیٖتۍ چھِ اللہ تعالیٰ ہن سوٗزمٕتۍ أمۍ سٕنٛدِس جنازس منٛز شٲمِل گژھنہٕ خٲطرٕ فرشتہٕ۔ مےٚ چھَنہٕ اکھ اونٛگٕج تہِ یِوان خٲلی نظرِ، ییٚتھس نہٕ فرشتن ہُنٛد تعداد۔ تِمن ہُنٛد تعداد کوٚرُکھ حدیثس منٛز بیان، تِم چھِ 70,000۔ 70,000 چھِ اسہِ علاوٕ فرشتہٕ یتھ جنازس منٛز شٲمِل۔ تِم کمہِ سۭتۍ آیہِ؟ یہِ اوس وفادار، یہِ اوس وفا شعار، یہِ اوس پتہٕ پتہٕ پکن وول۔ مےٚ چھِ دکہٕ تہٕ دٲلۍ، مےٚ چھِ ذلت تہٕ خٲری، بہٕ چھُس ہر جایہِ کمزور تہٕ نوتوان۔ وجہ؟ مےٚ تٔج نہٕ وفادٲری کرٕنۍ، نہ پننِس معبوٗدِ برحقس سۭتۍ، نہ پننِس محبوبِ اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ سٲری زانان، مگر پننِس رسول صلی اللہ علیہ وسلم سٕنٛز سیٖرت چھِنہٕ زانان۔ زانان چھا؟ وَن سا، کُس لڑکہٕ چھُ یُس بی ایڈ کٔرِتھ چھُ، یُس وَنہِ مےٚ چھِ پٔرمٕژ سیٖرتٕچ ترٛےٚ کِتاب؟ ہیٚکیٛاہ ؤنِتھ؟ لڑایہِ بغٲر حض۔ وٕچھ حض، وۄٹہٕ تَگن مےٚ تہِ تُلنہِ۔ اَسہِ ووٚنُکھ محبت گوٚو وۄٹہٕ تُلنہِ۔ وۄٹہٕ تُلنہِ گوٚوا محبت؟ لڑایہِ بغٲر وۄٹہٕ تُلنہِ گوٚوا محبت؟ محبت کیٛاہ گوٚو؟ محبت گوٚو زانُن۔ محبت گوٚو پرُن۔ محبت گوٚو ہیٚچھُن۔ محبت گٔے معرفت حٲصِل کرٕنۍ پننِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲبو چھا 23 ؤرین ہٕنٛزِ زندگی منٛز کُنہِ ؤریہِ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس ناوس پٮ۪ٹھ سیلیبریشن کٔرمٕژ لڑایہِ بغٲر؟ گۄڈٕنیُک صحابی چھُ سیریل ونس پٮ۪ٹھ ابا بکر صدیق۔ ٲخری صحابی گُزریو 110 ہجری منٛز ابو طفیل۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ گٔژھِو لڑایہِ تہٕ جھگڑٕ بغٲر پٔرِو سٲرٕے سیٖرت۔ پتہٕ وٕچھِو زانٛہہ چھا کُنہِ ؤری تِمو پیغمبر صلی اللہ علیہ وسلم سُنٛد برتھ ڈے منومُت، سیلیبریٹ کوٚرمُت، زا دۄہ منومُت، منومُت چھُکھا؟ تِم گٔے عملی طور اتباع کران۔ أسۍ چھِ سیٖرت مناوان۔ مےٚ کُن تھٲیزیو خیال۔ کیٛاہ چھِ کران سیٖرت؟ مگر سیٖرت چھَنہٕ مناوٕنۍ کینٛہہ، سیٖرت چھِ اپناوٕنۍ۔ سیٖرت کیٛاہ چھِ؟ Not for celebration, but for practical, but for، یہِ چھِ پریکٹیکل، عملاوٕنۍ۔ رسول اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ پنٕنۍ کپڑے مبارک لاگان تہٕ کران؟ رسول اکرم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ باتھ روٗمس منٛز اژان تہٕ نیران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ وضو شروع کران تہٕ اختتام کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ پنُن کھٮ۪ن چٮ۪ن شروع کران تہٕ اختتام کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ پنُن آرام مبارک تراوان تہٕ بیدار گژھان؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ پنٕنۍ کھۄربانہِ مبارک لاگان تہٕ کڑان؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ چڑایہِ کھسان تہٕ چڑایہِ وسان؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ گاڑِ کھسان تہٕ گاڑِ وسان؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ مسلمانس وٕچھِتھ سلام کران، گفتگو کران، مصافحہ کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ ذکر و اذکار کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ تلاوت کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ نماز شروع کران تہٕ نماز اختتام کران؟ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ سلام پھرنہٕ پتہٕ ذکر و اذکار کران؟ یِہے گٔے اتباع، یِہے گٔے اطاعت۔ نہ حض، مےٚ چھُے مٲلۍ ووٚنمُت یِتھ پٲٹھۍ، ماجہِ ووٚنمُت یِتھ پٲٹھۍ۔ رب العالمینس نِش نہ چھُ مول حجت، نہ چھُ موج حجت۔ رب العالمینن ووٚن، "وما آتاكم الرسول فخذوه"۔ یہِ دی میون رسول، سٲری پٔرِو صلی اللہ علیہ وسلم، تی رٔٹۍ زِ۔ مٲلِس زن آسہِ نہٕ پتہ، ربس نِش چلی نہٕ، میٲنِس مٲلِس ٲس نہٕ پتہ۔ ماجہِ زن آسہِ نہٕ پتہ، ربس نِش چلہِ نہٕ، میانہِ ماجہِ ٲس نہٕ پتہ۔ مےٚ ووٚنمے ربن، یعنی رب ونان، مےٚ ووٚنمے یہِ میون رسول دی صلی اللہ علیہ وسلم۔ تِمو ووٚنُے، ییٚلہِ ژٕ پنُن پان چھُکھ یژھان درود خوان پیش کرُن، سٲری گژھن آسٕنۍ درود خوان، گژھِ نا آسٕنۍ؟ درودس ما گژھِ کانٛہہ انکار کرُن، کِنہٕ کرِ؟ تِمو ووٚنُے، اگر ژٕ یژھان چھُکھ بہٕ گژھٕ درود خوانن منٛز تُلنہٕ یُن، تیٚلہِ ہسا پٔرۍ زِ مےٚ پٮ۪ٹھ یِمو الفاظو درود شریف، یِم الفاظ بہٕ ہیٚچھناوَتھ۔ اگر تِم الفاظ پرو، تمہِ پتہٕ گژھِ نہٕ مُسلمانس شک و شبہ روزُن، تردد روزُن، کیازِ تِمے الفاظ پٔرِتھ آو درود خوان شمار کرنہٕ ابابکر صدیق۔ تِمے الفاظ پٔرۍ فاروق اعظم، تِمے الفاظ پٔرۍ عثمان ذی النورین رضی اللہ تعالیٰ، تِمے الفاظ پٔرۍ علی المرتضیٰ رضی اللہ تعالیٰ۔ تِمے الفاظ پٔرِتھ چھِ میٲنۍ فرض گژھان قبول، میٲنۍ سنت گژھان قبول، میون نفل گژھان قبول، میون جنازٕ گژھان قبول۔ صُبحن آسہِ لامڑس منٛز جنازٕ کٲنٛسہِ، مرُن چھُنا یا ویٖرِس منٛز، یُتھ نہٕ تُہۍ دٔپِو أمۍ کوٚڑ وۄہُ ظٲہِر۔ گۄڈٕنیُک تکبیٖر کرو، اللہ اکبر، پرو سورہ فاتحہ بیٚیہِ ضمِ سورہ۔ دوٚیِم تکبیٖر کرو، اللہ اکبر، کیٛاہ پرو؟ درود پاک۔ تۄہہِ ووتوٕ وُمبر پران ییٚلہِ دوٚیِم تکبیٖر کران۔ وُمبر ووتوٕ پران، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ پگاہ اگر کانٛہہ گُزرِ، دوٚیمہِ تکبیٖر پتہٕ پرو، صلى الله على محمد وعلى آل محمد۔ یا پرو، صلى الله عليك يا رسول الله۔ پروا؟ دِیا کانٛہہ اجازت؟ کیازِ؟ کیازِ دی نہٕ کانٛہہ اجازت؟ لڑایہِ بغٲر، کُنہِ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ دٔپِو، الفاظ تہِ چھِ تِمے، یِم الفاظ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ۔ الفاظ ہٮ۪کو نہٕ پنٕنۍ رلٲیِتھ، یِہوٚے چھُ دیٖن۔ الفاظ تہِ گژھن تِمے آسٕنۍ، یِم الفاظ ہیٚچھنٲے صاحبِ شریعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ دیٖن، یِہوٚے چھِ اتباع، یِہوٚے چھِ اطاعت۔ لامڑُک مُسلمان گوٚو ییٚتہِ پٮ۪ٹھ حج کرنہِ۔ کوٚت گوٚو؟ مکۃ ال۔ جوان چھُ۔ أمۍ چھِ سۄمبرٲومٕتۍ 10 10 رۄپیہِ، 1000 1000 رۄپیہِ۔ یِہُس گوٚو 2027 منٛز طاقت، بہٕ کرٕ حج۔ ییٚلہِ یہِ یورٕ گژھِ، أمِس چھِ گۄڈٕنِچ کٲم کرٕنۍ، أمِس چھُ کرُن گۄڈٕنٮ۪تھ عمرہ۔ کیٛاہ چھُس کرُن؟ عمرہ۔ عمرہس منٛز چھِ گۄڈٕنِچ کٲم کران طواف۔ کیٛاہ کران؟ طواف چھُ شروع گژھان حجرِ اسود پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ حجرِ اسود پٮ۪ٹھ۔ بیٚیہِ چھِ کرٕنۍ ستھ چکر۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن چھُ أمِس رمل کرُن۔ کیٛاہ چھُس کرُن؟ اور سٲرسٕے طوافس منٛز چھُس یورٕ گژھوٕنۍ کرُن اضطباع۔ رمل گوٚو گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن ہنا بہادُر چالہٕ پکُن۔ اضطباع گوٚو دٔچھُن پھیوٚک چھُس تھاوُن ستوٕنی چکرن یلہٕ۔ یہِ وَنہِ دَپہِ، مےٚ ووت وُمبُر حجرِ اسود پٮ۪ٹھ طواف شروع کرُن، بہٕ کرٕ ہا رُکنِ یمانی پٮ۪ٹھ تھوڑا یٔڈِ ہُنٛدُے پہم۔ چلیا؟ تھوڑا کٔرۍزیو ہیٚچھنٕچ کوٗشِش۔ یہِ زن دَپہِ ہا بہٕ کرٕ رُکنِ یمانی پٮ۪ٹھ، ہیٚکیٛاہ کٔرِتھ؟ جاے تہِ چھِ مُقرر، جاے تہِ ہٮ۪کو نہٕ تبدیٖل کٔرِتھ۔ کتھ چھا فکرِ تران؟ نماز ہٮ۪کو پٔرِتھ مسجدِ منٛزٕے یوت، قبرستانس منٛز نہٕ۔ اگر قبرستانس منٛز پٔر، مخالفت کٔر۔ سۄ زن آسہِ کٲنٛسہِ بٔڑۍ سٕنٛز تہِ قبر، ہٮ۪کوا پٔرِتھ؟ یہِ کتہِ چھِ پرٕنۍ نماز؟ مسجدِ منٛز یا گرس منٛز نفل سنت۔ فرض کتہِ پرُن؟ نہ، أسۍ پرہاو کٲنٛسہِ ہٕنٛدِ قبرِ نِش، چلیا؟ جاے تہِ چھِ مُقرر۔ اتھ چھِ ونان مقام۔ کیٛاہ چھِس ونان؟ بیٛاکھ چھِ ونان زمان۔ کیٛاہ چھِس ونان؟ زمان۔ حج کر یِوان کرنہٕ؟ 8 ذی الحجہ پٮ۪ٹھ کوٚتامتھ؟ 13 ذی الحجہس تام۔ گرم چھُ از۔ یہِ ونہِ ہے بہٕ کرٕ ذی الحجہ بجایہِ وۄنۍ انشاءاللہ العزیز محرمس منٛز، تمہِ دۄہ آسہِ ونٛدٕ۔ چلیا؟ کیٛازِ چلہِ نہٕ؟ تمہِ دۄہ تہِ کرِ 5 دۄہ، بلکہِ کرِ 6 دۄہ۔ یہِ دپہِ ہے از چھُ گرم، بہٕ کتھ منٛز کرٕ؟ محرمس منٛز۔ اتھ چھِ ونان زمانہٕ۔ کیٛاہ چھِس ونان؟ وقت تہِ چھُ سُے، یُس وقت مقرر کوٚر صاحبِ شریعت جناب محمد رسول اللہ۔ مےٚ کُن تھٲیزیو توجہ، کتھ تٲرزیو مےٚ تہِ فکرِ تہٕ پانس تہِ فکرِ۔ دپہِ وُمبُر ووت حجرِ اسود پٮ۪ٹھ ستھ ستھ چکر کران۔ بہٕ چھُس طاقتور، بہٕ چھُس لامڑٕ پٮ۪ٹھ گوٚمُت، کۄلگامہِ پٮ۪ٹھ گوٚمُت۔ خبر کر دی دوبارٕ پروردگار موقعہٕ۔ بہٕ کرٕ ستو چکرو بجایہِ نو چکر أکِس طوافس اندر۔ ہیٚکیٛاہ کٔرِتھ؟ کٔژ چھِس کرٕنۍ؟ نو کیٛازِ ہیٚکہِ نہٕ کٔرِتھ؟ نہ ہیٚکہِ ہُررٲیِتھ، نہ ہیٚکہِ چھٔنِرٲیِتھ۔ کانٛہہ سا گوٚو بُڈٕ بُزرگ، 70 وُہُر، 70 ؤرین گوس نہٕ طاقت۔ یہِ دپہِ بہٕ کرٕ ستو بجایہِ پانٛژے چکر طواف، وسہِ سا نکھ؟ وسہِ سا؟ دپ تعداد تہِ سُے، دپ زمان تہِ سُے، دپ مکان تہِ سُے، دپ کیفیت تہِ سۄے، یۄس بیان کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عقبہ بن عامر آو، ما النجاة؟ نجات کمہِ سۭتۍ میلہِ؟ نجات چھُنہٕ میلان تعداد سۭتۍ کینٛہہ، نجات چھُنہٕ میلان جذباتو سۭتۍ، نجات چھُ میلان اتباع کرنہٕ سۭتۍ، اطاعت کرنہٕ سۭتۍ، پتہٕ پتہٕ پکنہٕ سۭتۍ، تِمے اصوٗل اپناونہٕ تہٕ عملاونہٕ سۭتۍ، یِم ہیٚچھناونہِ آو محمد رسول اللہ صلی اللہ علیہ۔ أمۍ ووٚن، نجات کمہِ سۭتۍ میلہِ؟ فرموس، دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ، ژٕ کیٛاہ آسکھ کران؟ امسک علیک لسانک، پنٕنۍ زُبان ٲسۍ زِ عقبہ تھاوان خاموش۔ کیٛازِ لُکھ چھی واریاہ ونناوان، لُکھ چھی واریاہ ونن وٲلۍ۔ اکھ چھُ اکھ ناو دِوان، بیٛاکھ چھُ بیٛاکھ ناو دِوان۔ اکھ چھُ اکھ پام دِوان، بیٛاکھ چھُ بیٛاکھ پام دِوان۔ مگر ییٚلہِ ژےٚ برونٛہہ کنہِ آسی واتان، انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا واولئك هم المفلحون۔ ؤلِو بہٕ وَنہو، مومِن کۄم گٔے، با ایمان کۄم گٔے، وفادار کۄم گٔے، وفا شعار کۄم گٔے۔ حنفی بٲیِس تہِ دعویٰ، سلفی بٲیِس تہِ دعویٰ، بیٚیِس بٲیِس تہِ دعویٰ۔ مگر رب فرماوان، بہٕ ونہو کم گٔے عملی وفادار۔ ییٚلہِ تِمن آلو چھُ کرنہٕ یِوان، ؤلِو أسۍ بوزناوہو رب العالمین سُنٛد فٲصلہٕ، أسۍ بوزناوو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِنہٕ ونان، بہٕ ونے گۄڈٕ مٲلِس، بہٕ ونے گۄڈٕ مفتی صٲبس، بہٕ ونے گۄڈٕ امام صٲبس، بہٕ ونے گۄڈٕ پیٖر صٲبس، بہٕ ونے گۄڈٕ درویش صٲبس، بہٕ ونے گۄڈٕ برادری، ییٚلہِ مےٚ تِم اجازت دِنی۔ تِم چھِ ونان، "ان یقولوا سمعنا"۔ تِم چھِ ونان، "اسہِ بوٗز، یہِ چھُ قرآن۔" کیٛاہ چھُ؟ بیٚیہِ چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، "ان یقولوا سمعنا واطعنا۔" اتھ کیٛاہ چھِ ونان أزکِس اصطلاحس منٛز؟ Listen and obey. Listen and obey. تِم چھِنہٕ ہیزِٹیشن کران کینٛہہ، تِم چھِنہٕ ترددٕکۍ شکار گژھان کینٛہہ، تِم چھِنہٕ شکوک و شبہاتن ہٕنٛدۍ شکار گژھان۔ ییٚلہِ تِمن قرآن مجید یی پرنہٕ، حدیث مبارک یی پرنہٕ، تِم چھِ قرآن و حدیثس برونٛہہ کنہِ سرنڈر کران، پنُن پان کران اوبیڈنٹ پیش، پنُن پان کران وفادار پیش۔ پتہٕ مت کٔرتن تِمن دُنیا ایکسپٹ کینٛہہ۔ دُنیا ؤنۍتن تِمن، یِم چھِ نعوذ باللہ اکھ ناو تہٕ بیٛاکھ ناو تھاون وٲلۍ۔ تِم چھِنہٕ لا یخافون لومۃ لائم، تِم چھِنہٕ ملامت کرن والٮ۪ن ہٕنٛدِ ملامتہٕ سۭتۍ کھوژان۔ کیازِ تِمن چھُ یہِ معلوم، سانہِ خٲطرٕ چھُ قدوہ تہٕ آئیڈیل، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ ییٚلہِ قیامت بپا گژھِ، رب العالمین کرِ چون تہٕ میون پرٛٮ۪تھ کانٛہہ عمل چیک، چٲنۍ تہٕ میون اعمال چیک۔ چیک کرنس منٛز یی باضٲبطہٕ طور وٕچھنہٕ، ییٚمۍ سٕنٛز عمل چھا حدیث مطابق، یۄس آسہِ تتھ یی ٹِک دِنہٕ۔ اگر حدیثس مخالفت آسہِ، تتھ یی کراس دِنہٕ۔ توے کوٚر قرآن مجیدن بیان، واریاہ عملہِ وٲلۍ آسن تِم، امہِ خٲطرٕ چھُ پرُن سورہ فرقان، "وقدمنا الی ما عملوا من عمل"۔ واریاہ آسن تِم، یِمو پانس برونٛہہ کُن آسن واریاہ عملہٕ سوزمٕژ۔ تِمن چھِ پتہ، محشر چھُ بپا گژھن وول، تِمو آسن سوزمٕژ واریاہ عملہٕ برونٛہہ کُن، مگر فجعلناہ ہباء منثورا، یِمن سارنٕے اعمالن بنایہِ وُڑوٕنۍ گرد پروردگار۔ یِمن اعمالن آسہِ نہٕ کٕہٕنۍ وزن در دربارِ حضرت اللہ۔ کیازِ آسٮ۪کھ نہٕ وزن؟ یِمو آسہِ نہٕ عمل کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مطابق۔ یِمو آسہِ عمل کٔرمٕژ برادری وٕچھِتھ، کثرت تعداد وٕچھِتھ۔ وجدنا علیہ آباءنا، وجدنا علیہ آباءنا۔ اسہِ ہسا لٔبۍ پنٕنۍ پرٛٲنۍ یی کران۔ اللہ تعالیٰ چھُ فرمان، اولو کان آباؤہم لا یعقلون شیئا۔ ہرگاہ نہٕ تُہنٛدٮ۪ن پرٛانٮ۪ن کُنہِ چیٖزس متعلق آسہِ ہے علم حٲصِل۔ برونٛٹھ ٲسۍ تھاوان لوسہِ گاسس منٛز۔ کتھ منٛز؟ کٔژن دۄہن؟ 40 دۄہن۔ کٔژن دۄہن؟ بیٚیہِ ٲسِس دِوان 40 دۄہن کتریو بانس منٛز۔ بیٚیہِ ٲسِس دِوان کتریوِ لیٚجہِ منٛز پٲکِتھ۔ ٲسۍ سا دِوان؟ مےٚ کُن تھٲیزیو تُہۍ خیال، یہِ دِژ مےٚ دُنیٲیی مثال۔ پتہٕ ییٚلہِ زمانہٕ دوٗریو، ییٚلہِ مُسلمان گوٚبرو تہِ، مُسلمان مالیو تہِ، ماجو تہِ علم حٲصِل کوٚر، تیٚلہِ سا از تھٲیہُن لوس گاسس منٛز 40 دۄہن، ٹھہریا؟ ٹھہریا؟ دُنیٲیی علم تہٕ ترقی چھُ کران لامڑُک مُسلمان قبوٗل۔ برونٛٹھ ٲسۍ میٲنِس لۄکچارس منٛز مسجدن منٛز تہِ آسان گاسہٕ تراون وٲلۍ۔ گاسہٕ ٲسۍ تراوان، تٔتھۍ پٮ۪ٹھ ٲسۍ نٮ۪ماز پران۔ مگر مسجدن أنۍ اَسہِ ڈرجٹ تہِ آز۔ ڈرجٹ أنۍ؟ قٲلیٖن أنۍ؟ کانٛہہ بُزرگ چھا ونان، تۄہہِ کیازِ بدلووٕ سُہ گاسہٕ؟ تُہۍ کیازِ ترٲوِو قٲلیٖن؟ کانٛہہ چھا ونان؟ دپان ساروی کھۄتہٕ قۭمتی آز مٹرس لیف نوٚو یِوان تراونہٕ أمِس ماجہِ، أمِس ہمشیرس، ییٚمِس ڈیلیوری گژھِ۔ دپان أمِس گژھِ صفٲیی آسٕنۍ، أمِس گژھِ نہٕ بچس ایلرجی انفیکشن گژھٕنۍ، ماجہِ گژھِ نہٕ ایلرجی تہٕ انفیکشن گژھٕنۍ۔ ییٚتھس اوس آسان ژونٛگ، یِہوٚے ژونٛگ ٲس، أتھۍ اوس تِلہٕ پھیوٚر یِوان ترٛاونہٕ، پتہٕ اوس تتھ لبہِ آسان تیٖل ووٚتھمُت بۄن تام۔ مگر وۄنۍ گٔے ترقی، سولر لایٹ، وۄنۍ چھِ الحمدللہ کم کم فیسلٹی، انوٲٹر چھُ گرن اندر، جنریٹر چھُ گرن اندر، سُہ ژونٛگ تہِ درٛاو نٮ۪بر۔ مگر ییٚلہِ دیٖنٕچ کتھ چھِ ونان، ابا ژےٚ نا ٲسٕے پتہ، ابا ژےٚ نا اوسُتھ پوٚرمُت قرآنِ مجیٖد، ابا ژےٚ نا ٲسٕے بخاری شریفُک تعارف معلوم، ژےٚ نا اوسُے مسلم شریفُک تعارف حٲصِل، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سیرت مبارکُک تعارف اوسُے نہٕ ژےٚ حٲصِل کینٛہہ۔ أسۍ ہا ٲسۍ بُنیٲدی طور، دیٖنی طور ہینڈی کیپڈ۔ اسہِ ہا اوس وننہٕ یِوان سورہ ثواب الفاتحہ والاخلاص، پتہٕ ٲس یِوان ژھۄپہٕ کرنہٕ۔ مےٚ اوس نہٕ تران فکرے یہِ، یوٚتام بہٕ تہِ بڑیوس۔ پتہٕ ییٚلہِ میٲنِس مٲلِس تہِ مبارک، تُہنٛدٮ۪ن مالٮ۪ن تہِ مبارک، اما ییٚلہِ سورُے زورٕ پران یہِ مولوی صٲب سورہ ثواب الفاتحہ والاخلاص، امہِ ساتہٕ کیٛازِ ژھۄپہٕ؟ پتہٕ ییٚلہِ بہٕ تہِ گوس بوٚڑ بالغ، مےٚ باسیو، مولوی صٲب اوس دپان، اگر أمِس محمد شعبان نِس نیٚچوِس پانے گوٚو یاد، اسٲنۍ مۄکلے، اسٲنۍ۔ لہذا أمِس گژھِ نہٕ یہِ سورہ ثواب الفاتحہ والاخلاص گژھُن یاد۔ پتہ آیہِ جمعیت اہل حدیث تہِ وجودس منٛز، باقٕے اسلٲمی جمٲژ تہِ، تِمو پرنوو یہِ شعبان کاکُن نیٚچو۔ یہِ چھُ از پانے أمِس مٲلِس جنازٕ پرناونہٕ خٲطرٕ تیار، قبر کھننہٕ خٲطرٕ، غسل دِنہٕ خٲطرٕ۔ برونٛٹھا اوس بیٖم تھاونہٕ آمُت، ژٕ ہیٚککھ نہٕ غسل دِتھ أمِس مٲلِس پانہٕ۔ 3 گنٹن اوس پٮ۪وان پرٛارُن، 4 گنٹن اوس پٮ۪وان پرٛارُن۔ اگر مولوی صٲب کُن آسہِ ہے گوٚمُت، کٕہٕنۍ اوس نہٕ گامس منٛز آسان یُس دوٚیِم نفر ہیٚکہِ ہے برونٛہہ کُن کھٔسِتھ تہٕ جنازٕ پرنٲیِتھ۔ کِنہٕ اوس؟ اوسا کانٛہہ؟ پتہٕ ییٚلہِ اللہ تعالیٰ ہن یتھ جماعتس شرف دیُت، پتہٕ ییٚلہِ علماء پٲدٕ گٔے، علماء کھڑا گٔے، تِمو دوٚپ، نہ، أمِس اولادس چھُ حق، گۄڈٕ گژھِ یِہوٚے پننِس مٲلِس غسل دِنہٕ خٲطرٕ آسُن تیار۔ اگر برونٛہہ پام پکن، اگر خاندارِنۍ آسہِ زانن واجِنۍ، سۄ تہِ ہیٚکہِ خاندارس کیٛاہ دِتھ؟ ابا بکر صدیقس کٔمۍ دیُت غسل رضی اللہ تعالیٰ؟ یِہوٚے چھُ ہیٚچھُن، اَمے خٲطرٕ چھُ مسجد۔ ابا بکر صدیقس دیُت پننہِ خاندارنہِ، تٔمِس اوس ناو اسما بنت عمیس، سٲری پٔرِو رضی اللہ تعالیٰ۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہس کٔمۍ دیُت غسل؟ حضرت علی رضی اللہ تعالیٰ، بلکہ ووٚن عائشہ رضی اللہ تعالیٰ عنہا۔ اگر نہٕ أسۍ بامبرے ییٚلہِ پیغمبر صلی اللہ علیہ وسلمو کوٚر انتقال، اگر نہٕ اَسہِ تَمہِ ساتہٕ تھر ہِش وۄژھایہِ، أسۍ اُمت چہِ ماجہِ دِمہو پانے غسل۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚمہِ ساتہٕ وۄنۍ أمِس ابا جانس یہِ آو وننہٕ، بظٲہِر باسیو أمِس یہِ مےٚ پیوٚو پہاڑ کلس پٮ۪ٹھ، یہِ نیٚچوٗ کیٛاہ مےٚ ونان؟ مےٚ اوس یہِ خیال، شاید چھُ ؤری گُزرنہٕ پتہٕ مولوی صٲب پٮ۪وان گرٕ اَنُن، پتہٕ چھُ پٮ۪وان نوٚو بتہٕ کھیاوناوُن، سُے چھُ یِمن میتن ہٕنٛدِ خٲطرٕ کران دعایہِ مغفرت۔ مگر ییٚتہِ چھِ ونان جامع اہل حدیث لامڑس منٛز سورہ لقمانٕچ آیت، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ۔ مےٚ کٔر وصیت أمِس اِنسانس، مٲلِس ماجہِ سۭتۍ کٔرزِ حسنِ سلوک۔ خاص کر تھٲیزٮ۪ن یاد، حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ۔ یہِ موج چھے ژےٚ زاوناونس اندر، ژےٚ دُنیاہس منٛز اننس منٛز تکلیفس پٮ۪ٹھ تکلیف کران برداش۔ أمۍ چھُکھ ژٕ 9 رٮ۪تن رحمس اندر پولمُت۔ یِمن 9 رٮ۪تن چھِ أمِس قیامت صغریٰ پیٚمٕژ کرٕنۍ برداش۔ وَفِصَالُهُ فِي عَامَيْنِ۔ امہِ پتہٕ چھُکھ زامُت، 2 ؤرین چھُے دۄد دیُتمُت، دۄد چاوناونٕچہِ جایہِ أمۍ پننہِ ماجہِ۔ وۄنۍ اگر نجات چھُکھ یژھان، أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ تیٚلہِ بٔنۍزِ أمِس مٲلِس ماجہِ ہُنٛد تہِ شُکُر گُزار، بیٚیہِ بٔنۍزِ پننِس معبوٗدِ برحق سُنٛد تہِ شُکُر گُزار۔ الی المصیر، مےٚ کُن چھُے واپس یُن، بہٕ پرٛژھے ژٕ بنیوکھا شُکُر گُزار؟ أسۍ ٲسۍ دپان شُکُر گُزٲری گٔے یِہے، 40مِس پٮ۪ٹھ أمِس کیٛاہ کرناوُن؟ دُعا کرناوُن وۄہرٕ وٲرِس پٮ۪ٹھ ؤریہِ پتہٕ ؤریہِ، یِہے گٔے شُکُر گُزٲری۔ پتہٕ ییٚلہِ أسۍ پرنٲے پننیو وۄستادو پنٕنۍ مٲلۍ ماجہِ، تِمن مُبارک۔ پتہٕ ییٚلہِ اسہِ سورہ لقمان کہِ امہِ آیتِ کریٖمہُک تفسیٖر پوٚر، تتہِ چھُ فرماوان سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ علیہ۔ فرماوان، رۄب سٕنٛز شُکُر گُزٲری گٔے، یہِ اولاد نیٚچو آسہِ یا کوٗر آسہِ، یہِ گژھِ کم از کم دۄہس راتس پرُن پانٛژھ وقت نٮ۪ماز۔ کٔژ وقت؟ ماہِ رمضانس منٛزٕے یوتا کِنہٕ ؤری کِس ؤریس؟ ؤری کِس ؤریس انشاءاللہ۔ یہِ گژھِ پرُن پانٛژھ وقت نٮ۪ماز۔ اگر أمۍ پانٛژھ وقت پٔرۍ، مگر اگر پانٛژھ وقت پٔرِن تہٕ مول موج روٗدُس نہٕ دُعاہن منٛز یاد، مےٚ کُن تھٲیزیو لامڑٕکۍ مُسلمان خیال۔ أمۍ پوٚر فجر تہِ، ظہر تہِ، عصر تہِ، مغرب تہِ، عشاء تہِ، مگر أمِس روٗد نہٕ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعا یاد۔ أمِس گوٚو مول موج پننٮ۪ن دُعاہن منٛز مشرف۔ سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، یہِ آیتِ کریمہ چھِ اسہِ کھوژناوان، أمِس نمازِ گُزار کورِ تہٕ نیٚچوِس گوٚژھ نہٕ رۄب ونُن قیامس دۄہ، مےٚ ونیومے اکھ بٔنۍزِ میون شُکُر گُزار، بیٚیہِ بٔنۍزِ والدینن ہُنٛد شُکُر گُزار۔ میٲنۍ شُکُر گُزٲری کٔرٕتھ پانٛژھ وقت ادا کرنہٕ سۭتۍ، مگر مول موج روٗدُے نہٕ دُعاہن منٛز یاد، لہذا گٔیی میٲنۍ شُکُر گُزٲری تہِ واپسٕے۔ بہٕ کرے نہٕ پانٛژھ وقت نماز توٚتام قبوٗل، یوٚتام نہٕ پانٛژن وقتن روزی پرٛٮ۪تھ وقتہٕ یاد۔ پنُن مول تہٕ موج اتھ آسٮ۪کھ تھوٚد تُلان، دپان آسٮ۪س، رب ارحمہما کما ربیانی صغیرا۔ دپان آسٮ۪س، رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا۔ ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب۔ امہِ خٲطرٕ چھُنہٕ نہ دُزوٚنگ مارُن تہٕ نہ ژُزوٚنگ مارُن۔ کِنہٕ مارو؟ لڑایہِ بغٲر حض۔ دُزوٚنگ چھا مارُن؟ کِنہٕ مولوی صٲبس چھُ یہِ دُعا کرُن؟ یہِ کٔمِس چھُ دُعا کرُن؟ اولادس کرُن دُعا، کورِ کرُن دُعا، نیٚچوِس کرُن دُعا۔ کیازِ؟ أمِس چھِ ونان مجازی رۄب، ہُہ گوٚو حقیٖقی رۄب۔ مجازی رۄب گوٚو مول تہٕ موج۔ دُنیاہس یِنس بنیووُے سبب چون مول تہٕ چٲنۍ موج۔ رۄب چھُے دپان حقیٖقی رۄب چھُے توٚتام ناراض، یوٚتام نہٕ مجازی رۄب تہِ آسٮ۪تھ کوٚرمُت رٲضۍ۔ اگر مول موج اوسُے ناراض، تیٚلہِ چھُے ناراض ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ مول موج گُزری، پانے گٔژھۍ زِ غسل دِنہٕ خٲطرٕ تیار، جنازٕ پٔرۍ زِ، یتھ نہٕ اکوے دُعا آسٮ۪تھ کوٚرمُت، بی ایڈ کٔرِتھ تہِ یاد، ایم ایڈ کٔرِتھ تہِ یاد۔ جنازٕ خٲطرٕ چھِ ستھ دُعا۔ کٔژ دُعا؟ تمے خٲطرٕ چھِ مسجد۔ اسہِ کوٚر اکھ دُعا 750 ؤرین یاد، سُہ تہِ کوٚر اوٚڑُے۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اتھ ٲس بیٚیہِ ہن سہن کٔرٕن اسہِ یاد۔ اللهم لا تحرمنا أجره ولا تضلنا بعده. مگر امہِ پتہٕ ٲسۍ نا باقٕے دُعا تہِ، تِم تہِ ٲسۍ نا یاد کرٕنۍ پننِس بچس۔ مگر ژٕ دوٗروہکھ، ژےٚ ووٚنہے یِم گٔے بد اعتقاد، اور گٔژھۍزیو نہٕ کینٛہہ۔ یِم گٔے دروٗدس مُنکِر، اور گٔژھۍزیو نہٕ کینٛہہ۔ یِم گٔے ذِکرِ مُنکِر، اور گٔژھۍزیو نہٕ۔ تور گژھ، ییٚتہِ راتس آسہِ رباب سارن، پتہٕ آسن مرد، بیٚیہِ آسن جوان، تِم آسن کلہٕ گِلناوان، تِم آسن لبن سۭتۍ کلہٕ ٹھاسان۔ سۄ گٔے اصل مجلس۔ مگر یِم گٔے وہٲبۍ۔ دپان، شعبان کاکُن نیٚچوٗ تہِ چھُ گژھان اہل حدیث مسجد منٛز۔ دپان، رحمان کاکُن نیٚچوٗ تہِ چھُ گژھان اہل حدیث۔ رحمان کاکنِس نیٚچوِس ٲسۍتن کوٚڑ لٲگِتھ، گامس چھُنہٕ پرواہ، دوٗر ٲسۍتن لٲگِتھ، گامس چھُنہٕ پرواہ۔ مگر اگر رحمان کاکٕنۍ نیٚچوۍ رفع الیدین کوٚر، سٲرسٕے گامس چھُ شور وۄتھان۔ دپان، رحمان کاکُن نیٚچوٗ تہِ چھُ کران آز رفع الیدین۔ أتھۍ چھِ وَنان انٹلیکچوئل وار، فکری یلغار۔ یہِ چھُ غٲرو ژےٚ تہٕ مےٚ، give the bad name to the dog and kill him۔ ژٕ دِ أمِس تیوٗت بُرٕ ناو، بُرٕ ناو، أمۍ سُنٛد گژھِ نہٕ بوزنہٕ خٲطرٕ گژھُن تیار۔ ہیو، ژٕ چھُکھا زانٛہہ آمُت سانہِ مجلس منٛز؟ ژےٚ چھُتھا وُچھمُت ییٚلہِ ییٚتہِ مولوی صٲب چھُ نامہِ پاک ہٮ۪وان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ مولوی صٲب چھُ ییٚمۍ سٕنٛز زبان چھُ توٚتام رُکان یوٚتام نہٕ پرِ صلی اللہ علیہ وسلم؟ أسۍ چھِ ونان، توٚتام چھَنہٕ نٮ۪مازٕے قبوٗل، سۄ نفل ٲسۍتن، فرض ٲسۍتن، سُنت ٲسۍتن، یوٚتام نہٕ درود آسہِ بر ذات مقدس مطہر جناب محمد رسول اللہ۔ أسۍ چھِ ونان، توٚتام چھُنہٕ دُعہٕے قبوٗل، یوٚتام نہٕ دُعہس منٛز رۄب سٕنٛدِ حمد و ثنا پتہٕ درود آسہِ، شروٗعس منٛز تہِ تہٕ ٲخرس منٛز تہِ بر ذات مقدس محمد رسول اللہ۔ أسۍ چھِ ونان، سُہ انسان چھُ میت، مردٕ، یُس نہٕ ذکر کرن وول آسہِ، یُس نہٕ نمازِ سلام پھرنہٕ پتہٕ صُبحن شامن دۄہلہِ مسنون کلمات ورد زبان انن وول آسہِ۔ البتہ أسۍ چھِ ونان، ذکر یِتھ پٲٹھۍ کرنُک اسہِ حکم کوٚر شریعتن، تِتھے پٲٹھۍ گژھِ کرٕنۍ۔ ذکر گژھِ نہٕ کرٕنۍ پننہِ طور امہِ موٗجوٗب کہِ مےٚ چھُے پنُن کلہٕ گِلناونہٕ سۭتۍ سکوٗن میلان۔ دل چھُ تھاوُن تابع شریعتس، مزاج چھُ تھاوُن تابع شریعتس، شریعت چھُنہٕ تھاوُن مزاجس تابع۔ مزاج کتھ چھُ تھاوُن تابع؟ شریعتس۔ شریعتن ووٚن، ییٚلہِ سلام پھِرِ مولوی صٲب، امہِ پتہٕ یۄس تہِ عمل چھِ، سۄ چھِ انفرٲدی طور، یعنی دعا کٔرتن، ذکر کٔرتن، درود پٔرتن، سۄ چھنہٕ اجتماعی طور کینٛہہ، سۄ کیٛاہ چھِ؟ انفرٲدی طور۔ تٔتھۍ کوٚر شرح شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ذکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یی رادٕ ہٕنٛز زالس منٛز۔ تَلہٕ سا لامڈُک مُسلمان دِیِن زٮ۪و تالس، تُہۍ دِیِو اَکہِ لَٹہِ۔ زورٕ پھوریا پتہٕ؟ زورٕ پھوریا کتھ؟ یہِ کٔمۍ ووٚن لٔتۍ کٔرۍ زِ ذِکِر؟ کٔمۍ ووٚن؟ شیخ نور الدین۔ وَنہِ ہے نا، یہِ چھُ ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن، اجتماعیت چھُ شروع گژھان ییٚلہِ امام صٲب چھُ کران تکبیر تحریمہ۔ اجتماعیت چھِ اختتام گژھان ییٚلہِ امام صٲب چھُ پھِران دٔچھُن تہٕ کھووُر کُن سلام۔ امہِ پتہٕ ذِکِر، امہِ پتہٕ درود، امہِ پتہٕ دعا، یِم سارے عملہٕ چھِ انفرادیتس پٮ۪ٹھ کران دلالت۔ شیخ نور الدین ونان رحمت اللہ علیہ، یُتھ نہٕ چٲنۍ ذِکِر بیٚیہِ کٲنٛسہِ گژھِ خلل تراوان۔ اگر کٲنٛسہِ آسن زٕ رکٲژ گٔمژٕ فوت، اکھ رکعت گٔمٕژ فوت، ییٚلہِ ژٕ تہٕ بہٕ چھِ مسجد اندر زورٕ زورٕ اجتماعی طور پرُن لاگان، تٔمِس نہ چھُ تگان سورہ فاتحہ پرُن، نہ چھُس تگان ضمِ سورہ پرُن۔ اوے ووٚنُے مےٚ، ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یی رادٕ ہٕنٛز زالس منٛز۔ نجات میلی تیٚلہِ، ییٚلہِ اتباع کرن وول بنکھ۔ مےٚ نہ حظ، بہٕ چھُس کمزور تالہِ پٮ۪ٹھ کھۄرن تام۔ ژٕ کٔرۍ زِ اتباع پننِس رہبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ہوو نسخہٕ لامڑٕ کِس مُسلمانس، فرموہس، دُنیا کری ژےٚ پننِس بٲیِس نِش سوٗیہِ ظۄنس منٛز مُبتلا، مگر مےٚ یُس قرآنِ مجیٖد نٲزِل گوٚو، تمِچ آیت پَر نیران نیران تھٲیزیو یاد۔ اگر نہٕ مےٚ دوٗر آسہِ ہے واتُن، بہٕ کرٕ ہا بیٚیہِ اوٚڑ گھنٹہ، مگر مۄختصر کرٕ بہٕ۔ نیران نیران تھٲیِو آیت یاد، سورہ حجراتٕچ، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم ولا تجسسوا ولا یغتب بعضکم بعضا ایحب احدکم ان یأکل لحم اخیہ میتا فکرہتموہ واتقوا اللہ ان اللہ تواب رحیم۔ با ایمانو، لامڑٕ کیو مسلمانو، اجتنبوا کثیرا من الظن، پننِس بٲیِس نِش ٲسۍ سوٗیہِ ظۄن نِش پنُن پان بچاوان۔ اگر ژےٚ ونان آسی کانٛہہ، یِم چھِنہٕ دروٗد مانان، ذِکر مانان، یِم چھِنہٕ اولیاء مانان، ژٕ ٲسۍ نہٕ أچھ مٔشٹُوِتھ کران اتھ پٮ۪ٹھ اعتبار، ژٕ ٲسۍ اہل الحدیثس نزدیٖک یِوان، پتہٕ ٲسۍ وٕچھان، یِم چھا ذِکر کرن وٲلۍ، یِم چھا دروٗد پرن وٲلۍ، یِم چھا اولیاء کرامن احترام کرن وٲلۍ۔ البتہ أسۍ چھِ دپان، اولیاء کرامو ووٚن، سون دۄہ گژھِ نہٕ یُن مناونہٕ کینٛہہ۔ کِنہٕ کٲنٛسہِ ووٚن، میٲنِس ناوس پٮ۪ٹھ بنٲوزیو عُرس؟ ووٚنا کٲنٛسہِ؟ ووٚن نا علاقٕکۍ لڑکہٕ تہٕ لڑکی أنۍزِہوکھ جمع کٔرِتھ، پتہٕ بنٲوزیو میٲنِس ناوس پٮ۪ٹھ ایئرلی اکھ دۄہ اکھ یا زٕ دۄہ، پتہٕ أنۍزِہوکھ سٲری علاقٕکۍ یِم زن ییٚتہِ پنجٲبۍ چھُ، تِم بناین پراٹ، بیٚیہِ بناین منجہِ گوٗلۍ، بیٚیہِ بناین حلوٕ۔ پتہٕ ؤنۍزیو، یُس پنجٲبۍ حلوٕ بنایہِ، دٔپۍزیو، یہِ گوٚو تبرُک۔ ووٚنا کٲنٛسہِ؟ ووٚن حظ؟ تِمو ووٚن، دوٚپُکھ، تعلیٖم اپنٲیِو، یۄس اَسہِ تعلیٖم دِژ۔ تِہنٛز تعلیٖم کیٛاہ چھِ؟ کن تھاو حدیثن، بیٚیہِ حضرت قرآنس، تی بایہِ لگیو پانس سۭتۍ۔ اگر یہِ کوٚرُتھ، تیٚلہِ تھٲیزِ یاد، تیٚلہِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، مےٚ کُن تھٲیزِ خیال۔ فرماوان، ٲخری وقتن اوس مے سۭتۍ پنُن سیٖنے مبارک سۭتۍ پنُن رویہِ مبارک، سرِ مبارک تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ۔ مگر ٲخری وقتن کیٛاہ چھُ انسان پران؟ کثرت دعا، پروردگارا مےٚ کر مغفرت، مےٚ کر رحم، مےٚ کر کرم، مےٚ کر احسان۔ عائشہ فرماوان، ٲخری وقتس اوس میٲنسٕے سیٖنے مبارکس سۭتۍ رویہِ مبارک، سرِ مبارک، مگر اکثر ٲسۍ پران، لعن اللہ الیہود والنصارى، لعنت ٲسِن رۄب سٕنٛز یہودن تہٕ نصاران۔ یہِ کُس دُنیا منٛز نیران نیران پران؟ محمد رسول اللہ۔ سبب تہِ کوٚرُکھ پانے بیان۔ اتخذوا قبور انبیائہم مساجدا۔ تِمو ترٲو رب العالمین سٕنٛدۍ گرٕ، تِم ٲسۍ سجدٕ کران، نذر و نیاز کران، منٛگ منٛگ کران قبرن پٮ۪ٹھ۔ یِمو یِم رۄب سٕنٛدۍ گرٕ ترٲوِتھ قبرن پٮ۪ٹھ منٛگ منٛگ کٔر، نذر و نیاز چڑھو، تتہِ کوٚرُکھ دعا پیش، تِمن کٔر پیغمبر کریم صلی اللہ علیہ وسلمو منع، فرمووُکھ، یہِ چھُنہٕ میانہِ اُمتُک طریٖقہٕ۔ بہٕ چھُسو تۄہہِ امہِ نِش منع کرنہِ آمُت۔ میٲنِس قبرِ مبارکس پٮ۪ٹھ بٔنۍزیو نہٕ منٛگن وٲلۍ، نہ بٔنۍزیو سجدٕ کرن وٲلۍ۔ بہٕ چھُسو آمُت تۄہہِ رب العالمینس سۭتۍ رشتہٕ جوڑنہٕ خٲطرٕ۔ مگر سوٗیہِ ظۄن چھُ پھٔہلاونہٕ یِوان، یِم گٔے ہُم، ہُم گٔے یِم، یِم چھِ ہۄتھ خلاف، یتھ خلاف۔ پانہٕ گژھِ پرُن گوٚبُر میون، بوزُن گژھِ۔ اما یہِ اشرف صٲبے چھُ اوٚڑ گنٹہٕ واز پران، پران کیٛاہ چھُ؟ ممکن چھُ کُنہِ ساتہٕ ہیٚکہِ أمۍ سٕنٛدِس وازس، میٲنِس وازس منٛز خٲمی کمزوری ٲسِتھ، مگر ییٚلہِ قرآن تہٕ سنت آسہِ کانٛہہ ونان، تتھ گژھِ کرُن چشمِ ما روشن، دِلہِ ما شاد۔ اصل اوس اسہِ مغرب تام، تہٕ اتھ گٔے تھوڑا کمیونیکیشن گیپ اسہِ، اس لیے بہٕ چھُس اختتامس واتناوان پنٕنۍ یِم الفاظ۔ مگر ییٚمہِ دۄہ بہٕ یور چھُس آمُت، تمہِ دۄہ تہِ آسہٕ دارِ لاگنَے تہٕ از تہِ چھِ دارِ لاگنَے۔ وۄنۍ ہیوٚتنَس بہٕ تہِ بوٚڑُن، تُہۍ تھٲیوا وۄنۍ دارِ لاگنَے؟ لاگوا کِنہٕ دارِ تھاوو لاگنَے؟ لاگوا؟ کُس کُس دَپان لاگو؟ تَلہٕ حظ اَتھ تُلِو تھوٚد، بہٕ تہِ تُلہٕ۔ سٲری چھا وَنان؟ کٔرِو تیٚلہِ دارِ گۄڈٕنٮ۪تھ برابر۔ یِم چھِ 50 پٔٹۍ یِوان دارِ۔ کیٛاہ حظ؟ اکھ اکھ پوٚٹا دِیِو۔ زٕ، الحمدللہ۔ وۄنۍ روٗدۍ 23۔ تَلہٕ سا بیٚیہِ زٕ کُس دی؟ ہے، یِم حظ چھِ لۄکٕٹۍ پٔٹۍ۔ ترٛےٚ، ترٛےٚ تہٕ زٕ گٔے پانٛژھ، وۄنۍ روٗدۍ 20۔ تَلہٕ سا 20 نفر ؤتھِو، اکھ اکھ پوٚٹا، بہٕ وٕچھٕ کُس چھُ گۄڈٕنیُک۔ یُس دَپہِ پانٛژھ گٔے میٲنۍ۔ کٔژ؟ زٕ، پانٛژھ تہٕ زٕ گٔے ستھ۔ وۄنۍ روٗدۍ کمٕے۔ تَلہٕ سا بیٚیہِ۔ ستھ تہٕ زٕ گٔے نو۔ نو تہٕ ترٛےٚ گٔے 12۔ وۄنۍ روٗد 13 پٔٹۍ، 50 پٔٹٮ۪ن۔ 13 پٔٹۍ، 12 آیہِ۔ کٔژ؟ 10، الحمدللہ۔ اللہ تعالیٰ کٔرنس قبوٗل۔ وۄنۍ روٗدۍ ترٛےٚ پٔٹۍ۔ 10,000 پنُن سرمد سم۔ کٔژ حظ؟ ترٛےٚ۔ مۄکلے 50 پٔٹۍ، بیٚیہِ آیہِ 10,000 نقد۔ پٔرِو الحمدللہ۔ وۄنۍ چھِ سیٖمٹس 70 بیگ۔ پانٛژھ بیگ کُس دی گۄڈٕنِکۍ؟ بہٕ وٕچھا کُس دی۔ پانٛژھ بیگ یُس گۄڈٕنِکۍ دی آز۔ نہ، ہاں؟ فیضان گوٚبُر پانٛژھ۔ پنُن گوٚبُر پانٛژھ گٔے 10۔ کٔژ حظ؟ پانٛژھ گٔے 15۔ وۄنۍ روٗدۍ 15 تہٕ پانٛژھ گٔے 20۔ وۄنۍ روٗدۍ 50۔ 10 نفر وۄتھن پانٛژھ پانٛژھ، 10 نفر۔ بہٕ وٕچھٕ بیٚیہِ 10۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، "انفق انفق علیک"، رۄب چھُ ونان، میانہِ وتہِ منٛز خرچٲیِو، بہٕ خرچاو تۄہہِ پٮ۪ٹھ۔ تُہۍ خرچٲیِو رۄب سٕنٛدِ وتہِ منٛز، تۄہہِ پٮ۪ٹھ خرچایہِ رۄب۔ 20 بیگ آیہِ، وۄنۍ روٗدۍ 50 بیگ۔ 50 بیگن منٛز بیٚیہِ، ہاں، کٔژ حظ؟ 10 گٔے 30، الحمدللہ، نذران کٔرنو قبوٗل۔ پانٛژھ گٔے 35۔ 35 تہٕ پانٛژھ 40، 40 تہٕ پانٛژھ 45، 45، وۄنۍ کٔژ روٗدۍ؟ 45 تہٕ پانٛژھ 50، وۄنۍ روٗدۍ 20۔ 20 خٲطرٕ گژھن بیٚیہِ پانٛژھ یا ژور نفر۔ کٔژ حظ؟ زٕ، اَتہِ روٗدۍ 18۔ پانٛژھ، پانٛژھ، اَتہِ کٔژ روٗدۍ؟ 18 والو پانٛژھ، اَتہِ کٔژ روٗدۍ؟ 13، 13۔ کٔژ حظ؟ ژور، اَتہِ روٗدۍ وۄنۍ نو۔ نو بیگ سیٖمٹھ۔ کُس دی نو وۄنۍ؟ زٕ کُس؟ کٔژ حظ؟ پانٛژھ۔ الحمدللہ، وۄنۍ روٗدۍ ژور بیگ۔ ژور، الحمدللہ رب العالمین۔ پٔٹۍ تہِ آیہِ برابر، سیٖمٹھ تہِ آو برابر، الحمدللہ۔ مگر دروازٕ ییٚتہِ ہیٚکہِ نا جانور تہِ أژِتھ، دروازٕ گژھن آسٕنۍ برابر۔ دروازٕ چھُنا؟ مین دروازٕ کُس دی؟ یُس مین دروازٕ چھُ یتھ مسجد شریفس، کُس لاگہِ؟ ییٚتہِ لاگہِ اکھ دروازٕ، جنتٕکۍ ٲٹھوے دروازٕ ترٛایس یَلہٕ پروردگار۔ کُس لاگہِ مسجد شریفس، جامع اہل حدیث لامڑس مین دروازٕ؟ زیادٕ چھُنہٕ یہِ بوٚڑ کینٛہہ۔ بہٕ وٕچھٕ انشاءاللہ العزیز، امہِ پتہٕ چھِ اسہِ ترٛےٚ دروازٕ چھِ یِم، کیٛاہ حظ؟ ترٛےٚ دروازٕ چھِ حظ؟ ترٛےٚ دروازٕ۔ پتہٕ، گوٚبرا، پتہٕ۔ ترٛےٚ دروازٕ۔ کُس دی گۄڈٕنیُک دروازٕ؟ مین دروازٕ چھُ لٲگِتھ، مےٚ گوٚو مشرف۔ وۄنۍ چھِ یِم چھِ أنٛدرِم ترٛےٚ دروازٕ، یِم چھِ لۄکٕٹۍ۔ یِم چھِ أنٛدرِم ترٛےٚ، مین دروازٕ چھُ لٲگِتھ۔ ییٚتہِ چھِنہ یِم تھاوان میٖڈیا وٲلۍ یہِ بُتھِ۔ وۄنۍ چھِ أنٛدرِم ترٛےٚ دروازٕ اَتھ۔ تِم ترٛےٚ دروازٕ، ترٛےٚ مُسلمان۔ وٕچھو کُس دی گۄڈٕنیُک دروازٕ۔ گۄڈٕنیُک گوٚو میون۔ وۄنۍ روٗدۍ زٕ۔ دِیِو سا زٕ، کُس دی؟ گٔے زٕ، الحمدللہ۔ ترٛیٚیِم؟ وۄنۍ روٗد اکھ۔ پتہٕ کرو بیٚیہِ انشاءاللہ العزیز۔ یپٲرۍ تہِ دٔچھِنۍ تہِ کھووُر تہِ۔ اکھ دروازٕ۔ اکھ دروازٕ روٗد وۄنۍ أنٛدرٕ کنہِ اسہِ باقٕے۔ سُہ کُس دی انشاءاللہ العزیز؟ گۄڈٕنیُک مُسلمان یُس زن ترٛیٚیِم دروازٕ مُکمل کرِ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ما نقصت صدقة من مال۔" اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ چھنہٕ مالس کمی گژھان کینٛہہ، مال چھُ بڑان۔ کُس دپان میٲنِس مالس گژھِ برکت گژھٕنۍ؟ سٲری چھا ونان؟ الحمدللہ، تُہۍ دِیِو ترٛیٚیِم دروازٕ پنُن محترم، آیہِ برابر۔ وۄنۍ چھِ یِمن سیٚکٮ۪س زٕ گاڑِ، سیٚکٮ۪س زٕ گاڑِ۔ گٲڑۍ کٔہۍ چھِ گژھان اشرف صٲب؟ 14,000۔ زٕ زٕ تہِ ہٮ۪کو۔ اگر ژور مُسلمان دپن زٕ، أڑ أڑ گٲڑۍ دِمو أسۍ۔ گۄڈٕنِچ گٲڑۍ یا أڑ گٲڑۍ کُس دی؟ أڑ گٲڑۍ، سیٚکٮ۪س زٕ گاڑِ۔ گۄڈٕنِچ گٲڑۍ کُس دی یا أڑ گٲڑۍ؟ زٕ زٕ بارٕنۍ کرن 7-7,000 پانہٕ ؤنۍ۔ 7-7,000 پانہٕ ؤنۍ، سیٚکٮ۪س زٕ گاڑِ کرو مُکمل انشاءاللہ۔ تمہِ پتہٕ کرو دعا تہٕ تمہِ پتہٕ نیرو اللہ تعالیٰ سٕنٛدِس فضل و کرمس اندر۔ اسرار صٲب دپان، میٲنۍ گٔے أڑ گٲڑۍ، وۄنۍ روٗز ڈۄڈے گٲڑۍ۔ بیٚیہِ أڑ گٲڑۍ کُس دی یپٲرۍ؟ پٔتۍ کِنۍ تہِ چھِ واریاہ مُسلمان۔ بہٕ ہٮ۪کہٕ ناو تہِ ؤنِتھ، مگر ناو چھُنہٕ مےٚ ییٚتھٮ۪نَس شوٗبان کینٛہہ، نتہٕ ہٮ۪کہٕ بہٕ۔ 10,000، الحمدللہ۔ یِم گٔے 7 تہٕ 7 گٔے 14۔ 14 تہٕ پتہٕ ہُرے اتھ 3۔ وۄنۍ چھِ دۄن گاڑٮ۪ن پرٕ 11,000۔ وٕچھو کُس دی۔ 3,000 اشرف صٲب۔ اتہِ کٔژ روٗدۍ وۄنۍ؟ 8,000۔ 8,000 کُس دی؟ یا دِیَن زٕ نفر 8,000، یا دی اکوے، یا دِیَن ترٛےٚ نفر 3,000۔ 3,000 کُس دی؟ کٔژ حظ؟ پانٛژھ دی پنُن محترم۔ یِہِنٛدۍ ترٛےٚ تہٕ گٔے ٲٹھ برابر۔ الحمدللہ، آو یہِ برابر۔ وۄنۍ چھِ یِمن لاسٹٕچ، تَمہِ پتہٕ نیرو۔ لاسٹٕچ چھِ یِمن وۄنۍ اکھ گٲڑۍ وٕنکیٚنس سیٖر پرٕ، اکھ گٲڑۍ سیٖر۔ یِم چھِ 30,000، ترٛےٚ نفر ونن 10,000۔ ترٛیٚیِم حصہٕ، یا دِن 5,000۔ 5,000، یِم گٔے شےٚ نفر۔ یِم دَپن 5,000، 30,000 چھِ یِوان سیرِ گٲڑۍ۔ 5,000 گۄڈٕنِکۍ کُس دی سیرِ گاڑِ منٛز؟ بہٕ وٕچھ، لامڑٕ کٮ۪ن مُسلمانن چھِ اللہ تعالیٰ ہن کٔژ پنُن گوٚبُر پٔتۍ کِنۍ؟ 5,000، الحمدللہ۔ وۄنۍ روٗد کٔژ گوٚبُر؟ 2,000، گٔے 7,000۔ 30 والو ستھ، اتہِ کٔژ روٗدۍ؟ کٔژ؟ ترٛےٚ تہٕ زٕ گٔے پانٛژھ تہٕ پانٛژھ گٔے 10، اتہِ روٗدۍ 20,000 وۄنۍ۔ ژور نفر دِن 5,000، بیٚیہِ 5,000 کُس دی؟ 5,000، 20,000 روٗدۍ اسہِ یتھ حظ وٕنکیٚنس سیرِ گاڑِ پرٕ۔ یُس دپان دوا بغٲرٕے گژھِ مےٚ شفا سوزُن رۄب، سُہ تُلُن اتھٕ تھوٚد مےٚ سان۔ تیٚلہِ حظ کُس دپان دوا بغٲرٕے؟ دوا بغٲرٕے سٲری۔ کٔرِو رۄب سٕنٛدِس دربارس منٛز سودا۔ 6,000 رۄپیہِ دِیِو، اللہ تعالیٰ دی دوا نِش نجات۔ کوٗتاہ؟ 2,000، الحمدللہ۔ 1,000، 3,000، وۄنۍ روٗد 3,000۔ ترٛےٚ تہٕ زٕ گٔے پانٛژھ، پانٛژھ تہٕ گٔے شےٚ، آو برابر۔ پٔرِو الحمدللہ۔ سیٖر تہِ آیہِ، سیٖمنٹ تہِ آو، دروازٕ تہِ آیہِ، دارِ تہِ آیہِ۔ یی اوس انشاءاللہ العزیز، ہاں؟ سٮ۪کھ تہِ آیہِ۔ وۄنۍ چھِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ یۄس زن فِٹِنٛگ وۄنۍ روزِ، سۄ کرو بیٚیہِ ساتہٕ۔ کروا؟ بیٚیہِ ساتہٕ انشاءاللہ۔ فِٹِنٛگ روٗز وۄنۍ، سۄ کرو بیٚیہِ ساتہٕ۔ از گٔے یِہن مُکمل۔ رب العالمین کٔرنیو عبداللہ آباد، بچن ہُنٛد ہٲنیو بہار۔ رب العالمین کٔرنیو ہمو تہٕ غمو نِش آزاد، بیمارن کٔرِن شفایہِ کاملہ۔ اکھ خاتوٗن چھِ، ییٚمۍ زٕ گولڈن رِنٛگ چھِ سوزمٕژ مسجد شریفس، پروردگار کٔرِن تٔمِس شفایہِ کاملہ، شفایہِ عاجلہ۔ محمد یعقوب صٲب دِوان، محمد یعقوب اہنگر صٲب دِوان میٖقات اسہِ مسجد شریف خٲطرٕ۔ رب العالمین کٔرنس اہل و عیالس سان یہِ نذرانہٕ قبوٗل۔ خواتین یِم اسہِ پننہِ ہمشیر چھِ، یِم دِوان 9,500، 9,500۔ ییٚتھس تہِ اگر کانٛہہ 100 رۄپیہِ، 50 رۄپیہِ دی، بہٕ وٕچھ گۄڈٕنیُک 100 رۄپیہِ کُس دی۔ تیٚلہِ سا 100 رۄپیہِ کٔڑِو چندن منٛز، اللہ تعالیٰ کٔرِو دعایہِ شفا خٲطرٕ 500 رۄپیہِ۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرنکھ آباد۔ نامعلوم 500 رۄپیہِ، رۄب کٔرِن أمۍ سُنٛد نذرانہٕ تہِ قبوٗل۔ 100 رۄپیہِ دپان پنُن گوٚبُر، نِیِو تہٕ 50 دِیِو، 100 رۄپیہِ دِیِو واپس۔ رٹھ سا گوٚبُر میون۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے گوٚبرن ہُنٛد۔ حلقہٕ کھلشن 2,000 رۄپیہِ، رۄب کٔرِن یِمن حلقہٕ والٮ۪ن ہُنٛد یہِ نذرانہٕ تہِ قبوٗل، دیٖنہٕ دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، بے روزگارن کٔرِن رُت روزگار عطا، بے اولادن کٔرِن اولادِ صالح عطا۔ یِمن گوٚبرن ہٕنٛز یہِ محنت، یِمن سارنٕے ذمہ دارن ہٕنٛز یہِ محنت، صدر تحصیلس سان باقٕے زومہن ہٕنٛز یہِ محنت کٔرِن پننہِ دربارٕ قبوٗل۔ اطراف و اکنافو پٮ۪ٹھ یِم مسلمان آیہِ، سٲنۍ شرکت کٔرِن قبوٗل، ہمو غمو نِش دِیِن نجات، سانٮ۪ن امواتن کٔرِن مغفرت، سانٮ۪ن مسلمانن کٔرِن اللہ تعالیٰ پانہٕ ؤنۍ اتحاد و اتفاق عطا، بیٚیہِ کٔرِن أکِس اکھ متعلق غلط فہمی دوٗر۔ اسہِ دِیِن اللہ تعالیٰ حسنِ ظن تھاونُک توفیق پانہٕ ؤنۍ، بیٚیہِ کٔرِن اللہ تعالیٰ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، طلبہ طالباتن کٔرِن کامیاب، یِمو حالٕے نیٖٹُک دیُت، اللہ تعالیٰ کٔرِن تِمن سارنٕے گوٚبرن کامیاب و کامران۔ میٲنِس سرمد صٲبس سان، باقین میانٮ۪ن کورٮ۪ن، میٲنِس گوٚبرس سان سارنٕے کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا۔ یِم نرِ مٔدوٗر، یِمن تہِ کٔرِن اللہ تعالیٰ پننہِ ڈیرٕ سیر، تاجر پیشن تہِ، مُلٲزِم پیشن تہِ، نان گارن تہِ، عیال بارن تہِ، سارنٕے کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا۔ وآخر دعوانا۔